بسم الله الرحمن الرحيم. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه. ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، عن معاذ رضي الله تعالى عنه قال: أوصاني رسول الله صلى الله عليه وسلم بعشر كلمات. قال: لا تشرك بالله شيئا وإن قتلت وحرقت، ولا تعقن والديك وإن أمراك أن تخرج من أهلك ومالك، ولا تتركن صلاة مكتوبة متعمدا، فإن من ترك صلاة مكتوبة متعمدا فقد برئت منه ذمة الله. ولا تشربن خمرا فإنه رأس كل فاحشة. وإياك والمعصية فإن بالمعصية حل سخط الله. وإياك والفرار من الزحف وإن هلك الناس. وإذا أصاب الناس موت وأنت فيهم فاثبت، وأنفق على عيالك من طولك، ولا ترفع عنهم عصاك أدبا، وأخفهم في الله، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ فرمودات، ارشادات چھِ اُمت کہِ دینی اور دنیاوی دۄنوٕنی ہٕنٛدِ کامیٲبی خٲطرٕ کافی۔ نبی علیہ الصلوۃ والسلامن ہُنٛد کانٛہہ تہِ مبارک ارشاد نِمو اور تِہُنٛد کانٛہہ تہِ طریٖقہٕ نِمو، سُہ چھُ سانہِ دُنیٲوی کامیٲبی ہُنٛد تہِ ضامن آسان اور ٲخرتس منٛز کامیاب گژھنُک تہِ پانس اندر واریاہ ہدایات تھاوان۔ نبی علیہ الصلوۃ والسلامن ٲسۍ پروردگارن واریاہ خصائص عطا کٔرمٕتۍ۔ تِمن منٛز چھِ حضرت رسول اللہ صلی اللہ علیہ وسلم پانہٕ فرماوان، "اعطیت جوامع الکلم"، مےٚ آیہِ جامع کلمات عطا کرنہٕ۔ نبی علیہ الصلوۃ والسلام ٲسۍ بعض اوقات کانٛہہ کلام بڑٕ مختصر فرماوان، مگر تتھ کلامس منٛز اوس آسان معنین ہُنٛد سمندر اور بڑٕ وسیع اور گہرٕ معنی تھاوان۔ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ یِم جملہٕ یِم تِہنٛدِ دہانِ مبارکہٕ درٛاے۔ چنانچہ واریاہ احادیث مبارک چھِ تِم یِمن پٮ۪ٹھ علماء کرامو مستقل تصنیفات تحریر کرِ اور واریاہن جلدن منٛز لیچھکھ تِمن پٮ۪ٹھ کتاب۔ تیٚلہِ تہِ کوٚرُکھ یہِ اعتراف کہِ نبی علیہ الصلوۃ والسلامن ہٕنٛدِ امہِ فرمان چہِ تشریحُک حق ہیوٚک نہٕ ادا گٔژھِتھ کینٛہہ۔ پانہٕ فرماوان، فضلت علی الانبیاء بست، مےٚ آیہِ دیٖگر انبیاء علیہم الصلوۃ والسلامن پٮ۪ٹھ فوقیت دِنہٕ، فضیلت دِنہٕ شٮ۪ن چیٖزن منٛز۔ اتھ حدیث پاکس منٛز چھُ شٮ۪ن چیٖزن ہُنٛد ذِکر، ورنہ چھُ شیٚیو چیٖزو کھۄتہٕ تہِ زیادٕ، یِمن منٛز دیٖگر انبیاء علیہم الصلوۃ والسلامن ہٕنٛدِ کھۄتہٕ فوقیت اور فضیلت آیہِ دِنہٕ حضرت رسول اللہ صلی اللہ علیہ وسلمن۔ اتھ منٛز فرموو گۄڈٕنیُکُے، اعطیت جوامع الکلم، مےٚ آیہِ جامع کلمات عطا کرنہٕ۔ پروردگار چھُ میانہِ دہانِ مبارکہٕ پٮ۪ٹھ اکھ مختصر جملہٕ جٲری فرماوان، یتھ جملس منٛز ہدایتٕکۍ بے شمار سامان چھِ موجود آسان۔ چنانچہ ذخیرہ حدیث پاکن منٛز ییٚلہِ امہِ قٕسمٕکۍ احادیث مبارکہ انسان وٕچھان چھُ، أکِس أکِس ہدایتس منٛز چھُ، أکِس أکِس حدیث پاکس منٛز چھُ اُمت کہِ ہدایتٕکۍ سامان موجود، اور اکھ اکھ ارشاد چھُ اُمت کی رہبری اور رہنمائی خٲطرٕ کافی۔ چنانچہ یِموٕے حدیث پاکو منٛز پوٚر مےٚ اکھ حدیث مبارک یُس مسند احمدس منٛز اور صاحب مشکاتو تہِ باب الکبائر و علامات النفاق کِس ٲخرس منٛز نقل کوٚرمُت۔ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ، نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ جلیل القدر صحابی، یِمن متعلق حضرت رسول اللہ صلی اللہ علیہ وسلم فرمو، اعلم الحلال والحرام، میانہِ اُمتٕکۍ حلال و حرامٕکۍ ساروی کھۄتہٕ زیادٕ زانن وٲلۍ حضرت معاذ ابن جبل رضی اللہ تعالیٰ عنہ۔ یِمن ہٕنٛدۍ احادیث یِم یِمو نقل چھِ کٔرمٕتۍ، تِمو احادیث مبارکو سۭتۍ چھُ فکرِ تران کہِ حضرت رسول اللہ صلی اللہ علیہ وسلم اوس یِمن سۭتۍ خاص اکھ لگاو، اکھ تعلق۔ اور تمہِ لگاو اور تعلق موٗجوٗب اور یۄس یِمن عزیمتس پٮ۪ٹھ عمل کرنُک جذبہٕ اوس، حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ یِمن تمے مطٲبق تعلیٖمات تہِ بڑٕ اہم اہم ارشاد فرماوان۔ یِہنٛدٮ۪ن نقل کٔرمٕتٮ۪ن احادیث مبارکن پٮ۪ٹھ ییٚلہِ غور کرو، اکھ میوٗٹھ انداز چھُ آسان نبی علیہ الصلوۃ والسلامن ہُنٛد یِمن سۭتۍ۔ علمی وسعتُک اشارٕ چھُ آسان۔ نبی علیہ الصلوۃ والسلام چھُ یژھان یِمن خاص کینٛہہ تحفہٕ عطا کرٕنۍ۔ یِہنٛدیو نقل کٔرمٕتیو احادیث مبارکن ہُنٛد انداز چھُ یُتھُے۔ فرمان، اکہِ دۄہ گوٚو خاص موقعہٕ، اوصانی رسول اللہ صلی اللہ علیہ وسلم بعشر کلمات۔ نبی علیہ الصلوۃ والسلامو کٔر مےٚ 10 کتھن ہٕنٛز وصیت تاکید۔ وصیت چھِ اصلی ونان یُس مرن وول پتھ کُن پننٮ۪ن متعلقینن دُنیاہس متعلق یا دینس متعلق رٕتۍ ہدایات ونان، تِمن ونان وصیت۔ اور زندٕ روزن وول چھُ تِمن وصیتن، تتھ وصیتس بڑٕ خیال تھاوان، بڑٕ اہمیت سان نِوان کہِ مرن وٲلۍ اوس مےٚ یہِ بڑٕ تاکید کٔرمٕژ۔ اس لیے وصیت چھِ گژھان تاکیدی حکمس متعلق تہِ استعمال۔ لہذا یِہُنٛد یہِ فرماوُن، اوصانی رسول اللہ صلی اللہ علیہ وسلم، امیُک معنی گوٚو حضرت رسول اللہ صلی اللہ علیہ وسلمو کوٚر مےٚ 10 کتھن ہُنٛد تاکیدی حکم۔ اور یِم 10 کتھ چھِ تِم، یِم اُمتس ہمیشہِ ضروٗرت چھِ، یِمن پٮ۪ٹھ کاربند روزُن پرٛٮ۪تھ ساتہٕ مُسلمانس خٲطرٕ چھُ بڑٕ اہم۔ روزمرہ کہِ زندگی منٛز یِمن ورٲے انسان اکھ قدم تہِ ہیٚکہِ نہٕ پٔکِتھ کِہیٖنۍ۔ امہِ موٗجوٗب چھِ یِم دَہوَے نصیحت تِم، یِم ہر أکِس انسانس، ونن وٲلِس تہِ، بوزن والٮ۪ن تہِ بالکل مضبوٗطی سان چھِ رٹٕنۍ۔ اور زندگی بھر چھُ یِمن پٮ۪ٹھ کاربند روزُن۔ حضرت معاذ رضی اللہ عنہ ہُنٛد یہِ فرماوُن کہِ مےٚ آیہِ تاکیدی وصیت کرنہٕ، تاکیدی حکم آو دِنہٕ، یِم 10 کتھٕ رٔٹۍ زِ مضبوٗطی سان۔ چنانچہ فرماوان 10 کتھو منٛز گۄڈٕنِچ کتھ، لا تشرک باللہ شیئا وان قتلت وحرقت۔ خدایس سۭتۍ ٹھہرٲوزِ نہٕ شریٖک کینٛہہ، اگرچہِ ژٕ قتل یِکھ کرنہٕ یا زالنہٕ یِکھ۔ شرکس روزِ بڑٕ باز، دوٗر روزِ شرکہٕ نِش۔ اگر ژےٚ قتل تہِ کرنے، زالہِ نے تہِ، تیٚلہِ تہِ کٔرزِن شرک زیٚوِ پٮ۪ٹھ یا دِلس منٛز انُن گوارٕ کینٛہہ۔ کیازِ شرک چھُ سُہ گۄناہ یتھ نہٕ پروردگار بخشہِ نہٕ کینٛہہ۔ اللہ تعالیٰ ہن چھُ پننہِ کتابہِ منٛز واضح اندازس منٛز فرمومُت، "إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔" اللہ تعالیٰ بخشہِ نہٕ ہرگز یتھ چیٖزس کہِ تٔمِس سۭتۍ ٹھہراوو شریٖک۔ بیٛاکھ دِمو خۄداے سٕنٛدِ درجُک کانٛہہ تہِ قرار مخلوقاتو منٛز۔ "ويغفر ما دون ذلك لمن يشاء۔" اس کے علاوہ جتنے گناہ اللہ چاہے گا، جس کے لیے چاہے گا، معاف کر دے گا۔ روئے زمین اگر انسان گۄناہو سۭتۍ بَرِ، خۄدایس چھَنہٕ کانٛہہ پریشٲنی تِم معاف کرنس منٛز۔ مسلم شریفس منٛز چھِ روایت، بہٕ کرٕ معاف اگر انسان روئے زمین تہِ بَرِ گۄناہو سۭتۍ، بشرطے کہ مےٚ سۭتۍ کرِ ملاقات اتھ حالس منٛز، "لا يشرك بي شيئا"، میرے ساتھ وہ کسی چیز کو شریک نہ ٹھہراتا۔ بہرحال، شرکُک چھُ بڑٕ سخت معاملہٕ اسلامس منٛز۔ قرآن پاکن چھُ اتھ سُہ چیٖز تمہِ آیِکۍ وعید ؤنمٕژ کہ یُتھ وعید چھُنہٕ قرآن پاکس منٛز کُنے گۄناہس متعلق۔ اللہ تعالیٰ فرمان، "إن الشرك لظلم عظيم"، بلا شبہ چھُ شرک اکھ عظیم ظلم، اکھ عظیم زیادتی، ظلم عظیم چھُ شرک۔ ظلم ونان عربی پٲٹھۍ "وضع الشيء في غير محله"، چیٖز تھاوُن غٲر جایہِ۔ چیٖزس یہِ شوٗبہِ جاے تتٮ۪ن نہٕ تھاوُن کینٛہہ، سُہ تھاوُن بیٚیِس جایہِ۔ قرآن پاک شوٗبہِ ییٚتٮ۪ن یتھ المارِ پٮ۪ٹھ ادبہٕ سان، اگر یہِ پتھر تھاوو، یہِ گوٚو قرآن پاکس پٮ۪ٹھ ظلم کرُن۔ "وضع الشيء في غير محله"، کسی چیز کو غیر جگہ میں رکھنا، یہ ظلم ہے، زیادتی ہے۔ کٲشُر شٲعر اکھ ونان، دپان، ظلم گوٚو چیٖزس نہٕ پننی جاے دِنۍ، ببرِ ڈوٗرِس ببُر گٲلِتھ سۄے ووٕنۍ۔ اگر ببرِ ڈوٗرِس ببُر گالو، تتھ ووو کیٛاہ؟ سۄے۔ یہِ گوٚو تتھ ڈوٗرِس سۭتۍ کیٛاہ کرُن؟ ظلم کرُن۔ یِتھے کٔنۍ عبادتُک مستحق چھُ صرف تہٕ صرف کُس؟ حضرت اللہ۔ یہِ ڈیکہٕ شوٗبہِ جُکُن صرف تہٕ صرف کٔمِس برونٛٹھ کَنۍ؟ پروردگارس برونٛٹھ کَنۍ۔ اور منٛگُن حاجات، پننٮ۪ن حاجاتن ہٕنٛدِ خٲطرٕ دستِ سوال دراز کرُن، اتھ مستحق چھُ صرف تہٕ صرف کُس؟ خۄداے۔ عباداتٕکۍ یِم تہِ پہلو أسۍ بیٚیہِ کٲنٛسہِ خٲطرٕ کرو، یہِ چھِ أسۍ ظلم کران عبادتن سۭتۍ۔ مخلوقن خٲطرٕ شوٗبہِ نہٕ عبادت کینٛہہ، عبادت شوٗبہِ کٔمِس؟ بندے یِم مومن چھِ پرٛٮ۪تھ ساتہٕ نمازِ منٛز اقرار کران پروردگارس، "إياك نعبد"، اے سانہِ خۄدایہِ، أسۍ چھِ ژےٚ یوت عبادت کران۔ "إياك نعبد"، عربی گرامر مطٲبق اگر ونو، "نعبدك"، ہم تیری عبادت کرتے ہیں، اتھ ہیٚکہِ معنی نیٖرِتھ، أسۍ چھِ ژےٚ عبادت کران، بیٚیِس تہِ ہٮ۪کو کٔرِتھ۔ مگر ییٚلہِ ونو "إياك نعبد"، امیُک معنی گوٚو، ہم تیری ہی عبادت کرتے ہیں اور کسی کی عبادت نہیں کرتے۔ اور نعبد چھُ عربی زبانہِ منٛز مضارع، فعل مضارع۔ فعل مضارعس منٛز چھِ زٕ زمان آسان، زمانۂ حال اور زمانۂ مستقبل، پریزنٹ اور فیوچر۔ اگر أسۍ پریزنٹُک ترجمہٕ کرو، "إياك نعبد"، ہم تیری ہی عبادت کرتے ہیں۔ یہِ چھُ اقرار۔ یہِ کیٛاہ چھُ؟ خۄدایا، أسۍ چھِ چٲنی یوت عبادت کران۔ اگر فیوچرُک ترجمہٕ کرو، ہم تیری ہی عبادت کریں گے، یہِ چھُ اکھ اقرار۔ یہِ چھُ اکھ عہد، اکھ وعدٕ چھِ أسۍ خۄدایس سۭتۍ گویا کران۔ بندے مومن چھِ اقرار تہِ کران اور وعدٕ تہِ کران، پروردگارا، عبادت کرو صرف تہٕ صرف چٲنی یوت۔ اگر عبادتُک کانٛہہ تہِ مفہوم خۄدایس ورٲے کٲنٛسہِ تہِ مخلوقس خٲطرٕ انسانن پٲدٕ کوٚر، أتھۍ چھِ ونان کیٛاہ؟ شرک، جو بخشا نہیں جائے گا۔ سانہِ دیٖنُک امتیاز چھُ گۄڈٕنیتھ یِہوٚے، یُس اَسہِ کلمہٕ پروردگارن عطا کوٚر، تتھ چھُ گۄڈٕنیتھ یِوان لا الہ، کانٛہہ معبوٗد چھُنہٕ، عبادتس لایق چھُنہٕ کٕہٕنۍ تہِ الا اللہ، سوائے حضرت اللہ۔ اس لیے شرکس متعلق گژھِ مسلمان بڑٕ حساس آسُن۔ شرکس چھُ بڑٕ عجیب، علامہ اقبال فرمان، براہیمی نظر مشکل سے ہوتی ہے مگر پیدا، ہوس چھپ چھپ کے سینوں میں بنا لیتی ہے تصویریں۔ ابراہیم علیہ السلامن ہٕنٛز نظر چھِ گژھان مُشکِل سان پٲدٕ۔ تِمن ٲسۍ شرکٕکۍ زبردست، اللہ تبارک و تعالیٰ ہن کھولمُت سارے شرکٕچ نحوست۔ کانٛہہ کُنہِ قٕسمُک شرک ٲسۍ نہٕ تِم برداشت کران کینٛہہ، ورنہ ہوس چھپ چھپ کے سینوں میں بنا لیتی ہے تصویریں۔ انسانن چھِ واریاہ أنٛدرۍ کِنۍ بُت آسان بنٲومٕتۍ، معبوٗد بنٲومٕتۍ، کمن کمن چیٖزن آسان تِم معبوٗد قرار دیُتمُت، تٔمِس چھَنہٕ پَے تہِ آسان کینٛہہ۔ بہرحال، شرکُک معنی چھُ بڑٕ سخت اور اتھ پٮ۪ٹھ چھِ وعیدات بے شمار۔ ہر مسلمان چھُ الحمدللہ یہِ زانان، اتھ چھَنہٕ تشریح کرنٕچ ضرورت کینٛہہ۔ نبی علیہ الصلوۃ والسلام فرمو حضرت معاذ رضی اللہ عنہ، "لا تشرک باللہ شیئا"، اللہ کے ساتھ کسی کو شریک مت کرنا، "وإن قتلت وحرقت"، اگرچہ تمہیں قتل کیا جائے، زندہ جلا دیا جائے، تب بھی مت کرنا۔ سوال چھُ پٲدٕ سپدان، اگر حالت اکراہ آسہِ، جبرٕچ حالت آسہِ، تمہِ ساتہٕ چھُ کلمہ کفر زیٚوِ پٮ۪ٹھ انُن جٲیز۔ پان بچاونہٕ خٲطرٕ چھُ قرآن پاکسٕے منٛز چھُ اللہ تعالیٰ فرمان، "إلا من أكره وقلبه مطمئن بالإيمان"۔ ہاں، ییٚمِس پٮ۪ٹھ اکراہ آو کرنہٕ، جبر آو کرنہٕ، جبر معنی گوٚو یہِ، تٔمِس تھووُکھ تلوار گردنہِ پٮ۪ٹھ یا کانٛہہ تہِ چیٖز، کہ اگر نہٕ کلمہ کفر ونکھ، أسۍ تُلوے گردن تھوٚد۔ اور یقین چھُ اتھ کتھِ پٮ۪ٹھ کہ اگر نہٕ ونو، یقیناً تُلن یِم کیٛاہ؟ امہِ ساتہٕ چھِ زیٚوِ کلمہ کفر وننس اجازت، مگر بشرطے کہ "وقلبه مطمئن بالإيمان"، اس کا دل ایمان کے اوپر مطمئن ہو، تیٚلہِ چھُ۔ بہرحال، امہِ ساتہٕ چھِ زیٚوِ پٮ۪ٹھ اننس اجازت۔ مگر حضرت معاذ رضی اللہ عنہ ییٚلہِ نصیحت کٔرٕکھ، فرموکھ، اگر قتل تہِ کرنَے، زالنَے تہِ، تیٚلہِ تہِ ؤنۍزِن کینٛہہ۔ یہِ کیٛازِ؟ بظاہر چھُ باسان تضاد اتھ حدیث پاکس منٛز اور قرآن پاکس منٛز تضاد چھُنہٕ کینٛہہ۔ علماء فرماوان، عزیمت چھِ سۄے یُس حدیث پاکس منٛز حضرت معاذ رضی اللہ عنہ نصیحت کٔر، عزیمت چھِ زُو دی انسان، مگر کفر یا کلمہٕ تہٕ شرک یا کلمہٕ انہِ نہٕ زیٚوِ پٮ۪ٹھ۔ اور رخصت چھِ، اجازت چھُ یتھ کتھِ پٮ۪ٹھ کہ اگر انسان أکِس موقعس پٮ۪ٹھ رخصتس پٮ۪ٹھ اجازت اور فٲیدٕ تُلہِ، زیٚوِ کلمہ کفر انہِ، بشرطے کہ دل آسٮ۪س مطمئن، پرواے چھُنہٕ، اتھ چھُ اجازت۔ قرآن پاکس منٛز چھُ رخصتُک حکم، حدیث پاکس منٛز چھُ عزیمتُک حکم۔ اڑٮ۪ن ہٕنٛز راے چھِ، یہِ چھِ معاذ ابن جبل رضی اللہ عنہ ہٕنٛز خصوصیت، چونکہ تِم ٲسۍ عزیمتس پٮ۪ٹھٕے یوت عامل آسان۔ نبی علیہ السلام فرمو تِمن، تۄہہِ چھو نہٕ گنجائش کینٛہہ، اگر قتل بھی کیا جائے، جلا بھی دیا جائے، تب بھی اللہ کے ساتھ کسی چیز کو شریک مت ٹھہرانا۔ بہرحال، سانہِ دیٖنُک امتیاز چھُ الحمدللہ، ہر مسلمان چھُ پران "وحدہ لا شریک لہ"، سُہ چھُ اکیلا، تٔمِس چھُنہٕ کانٛہہ تہِ شریٖک۔ یہِ چھُ ہمیشہِ ذہنس منٛز تھاوُن، کُنہِ قٕسمُک کانٛہہ شرک، کُنہِ قٕسمٕچ کانٛہہ اَمہِ قٕسمٕچ نحوست گٔژھ نہٕ سٲنِس دِل و دٮ۪ماغس منٛز یِنۍ، یُتھ أسۍ اللہ تبارک و تعالیٰ سٕنٛدۍ مخصوٗص صفات، مخصوٗص پروردگار سٕنٛدۍ یِم حقوٗق چھِ، تِم دِمو کٲنٛسہِ اِنسانس۔ جہنمی ییٚلہِ جہنمس منٛز آسن، ییٚلہِ تِمن جہنمُک سزا لگہِ، تِم ونن، تِم کرن تمہِ ساتہٕ اظہار، اسہِ کٔمۍ چیٖزن ژھُن یہِ تاوان؟ "تاللہ إن كنا فی ضلال مبین"۔ پننٮ۪ن معبوٗدن کرن خطاب، اللہ کی قسم، ہم سخت گمراہی میں تھے دنیا میں، "إذ نسویکم برب العالمین"، کیونکہ ہم تم کو رب العالمین کے برابر قرار دیتے تھے۔ اسہِ پیوٚو تاوان یِہوٚے، اسہِ ٹھہرٲوِو تُہۍ کٔمِس برابر؟ "إذ نسویکم برب العالمین"، ہم تمہیں رب العالمین کے برابر قرار دیا کرتے تھے۔ أمۍ چیٖزن وٲلۍ أسۍ یتھ مصیبتس منٛز، یتھ منٛز أسۍ ہنہٕ امے موٗجوٗب۔ یہ سبب ہوگا جہنم میں جانے کا سب سے بڑا سبب، اللہ کے ساتھ کسی کو شریک ٹھہرایا جائے۔ بہرحال، شرک نِش، اور علماء چھِ فرماوان، ممکن چھُ أکِس انسانس آسہِ ماضی کٮ۪ن ادوارن ہٕنٛدٮ۪ن شرکن ہٕنٛز پاے، پننِس دور کٮ۪ن شرکن متعلق آسہِ سُہ بے خبر۔ کٲنٛسہِ تہِ مُسلمانس اگر دپو بُتس کر سجدٕ، کانٛہہ مانہِ نہٕ، سارنٕے چھِ پَے یہِ چھُ خطرناک تریٖن شرک۔ مگر بعض اوقات چھُ آسان پننہِ دور کِس کُنہِ شرکس منٛز مبتلا، پَے تہِ چھَنہٕ آسان کِہیٖنۍ، بہٕ چھُس کتھ منٛز؟ شرکس منٛز مبتلا۔ علماء فرمان، موجودہ دورُک بدترین شرک چھُ مادیت پرستی۔ انسانس روٗد سورُے توکل وۄنۍ کتھ پٮ۪ٹھ؟ پونٛسن پٮ۪ٹھ، رۄپین پٮ۪ٹھ، باغن پٮ۪ٹھ، سورُے اعتماد روٗد أتھۍ پٮ۪ٹھ۔ اور اسبابن ہٕنٛز خلاف ورزی چھِ أمِس ناممکن باسان۔ أمِس چھُنہٕ باسٲنی کہِ اسبابن ورٲے تہِ چھا کانٛہہ صوٗرت۔ اللہ تعالیٰ کٔرِن رحم، یوٗت زیادٕ یہِ مادیت سوار گٔے سانٮ۪ن ذہنن منٛز اور دِل و دٮ۪ماغس منٛز، امہِ سۭتۍ چھُ فکرِ تران مادیت آیہِ معبوٗد بناونہٕ وٕنکٮ۪ن۔ یہِ چھِ شکل، اتھ منٛز اگر غلو گژھِ، یقیناً واتنایہِ یہِ شرکس تام۔ بہرحال، 10 نصیحتو منٛز کٔرٕکھ اکھ نصیحت یہِ کہ لا تشرک باللہ شیئا، اللہ کے ساتھ کسی کو شریک مت ٹھہرانا، وَإِن قُتِلْتَ أَوْ حُرِّقْتَ، اگرچہ ژٕ قتل یِکھ کرنہٕ یا زالنہٕ یِکھ، تیٚلہِ تہِ ٹھہرٲیزِ نہٕ شریک کینٛہہ۔ دوٚیِم نصیحت کٔرٕکھ، وَلَا تَعُقَّنَّ وَالِدَیْکَ، معاذ، مٲلِس ماجہِ ہٕنٛز نافرمٲنی کٔرۍزِ نہٕ کینٛہہ۔ وَإِنْ أَمَرَاكَ أَنْ تَخْرُجَ مِنْ أَهْلِكَ وَمَالِكَ، اگرچہ ژےٚ حکم دِنَے تِم کہِ ژٕ گژھ پننہِ مالہٕ نِش اور عیال نِش دستبردار۔ خاندارنہِ دِ طلاق ترٛاوُن، پنُن مال، مکان، جائیداد ژھُن سورُے خٲرات کٔرِتھ، یہِ حکم تہِ اگر دِنَے، تب بھی نافرمانی مت کرنا۔ وَلَا تَعُقَّنَّ وَالِدَیْکَ، پننِس مٲلِس ماجہِ ہٕنٛز نافرمٲنی کٔرۍزِ نہٕ کینٛہہ۔ وَإِنْ أَمَرَاكَ أَنْ تَخْرُجَ مِنْ أَهْلِكَ وَمَالِكَ، اگرچہ یہِ حکم کرِنَے کہِ ژٕ ترٛاوُن پنُن خاندارٮ۪ن، اہل و عیال ترٛاو، طلاق دِ خاندارنہِ اور مالہٕ نِش گژھ دستبردار، تب بھی ماننا ان کی بات، ان کی خلاف ورزی مت کرنا۔ یہِ چھُ انتہا، ملا علی قاری رحمۃ اللہ، یہ تو مبالغہ ہو گیا۔ یہِ گٔے زبردست تاکید نبی علیہ الصلوۃ والسلام ہٕنٛز والدینن ہٕنٛدِس اطاعت کِس معاملس منٛز۔ کیٛاہ مول موج اگر ونہِ زنانہِ چھُ طلاق دیُن تہٕ طلاق چھا دیُن؟ حدیث پاک چھُ بظاہر واضح یِہوٚے کران کہِ طلاق کیٛاہ چھُ کرُن؟ طلاق دے دو، لیکن ماں باپ کی نافرمانی مت کرو۔ بلکہ بیٚیہِ حدیث پاک سۭتۍ چھِ تائید گژھان۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، یِم حضرت فاروق اعظم رضی اللہ عنہ ہٕنٛدۍ فرزند ٲسۍ، تِم فرماوان، مےٚ اوس خاندارنہِ سۭتۍ سخت محبت، واریاہ محبت اوسُم تٔمِس سۭتۍ، مگر میٲنِس مٲلِس ٲس نہٕ تٔمِس سۭتۍ برابردی کینٛہہ۔ مٲلۍ ووٚن فاروق اعظم رضی اللہ عنہ، أمِس دِ طلاق۔ بہٕ گوس ششپنجس منٛز مبتلا، بہٕ کیٛاہ کرٕ، خاندارنہِ دِما طلاق کِنہٕ کِہیٖنۍ نہٕ؟ مشورٕ آس پرٛژھنہِ حضرت رسول اللہ صلی اللہ علیہ وسلم، یا رسول اللہ، مےٚ چھُ خاندارنہِ سۭتۍ محبت۔ حضرت عمر، والد صٲب چھُ ونان، ژٕ دِ أمِس طلاق، بہٕ کیٛاہ کرٕ؟ فرمووُکھ، جب باپ کہہ رہا ہے تو طلاق دے دو۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ رحمت للعالمین، تِمن تہِ ٲس پَے طلاق چھُ، بلکہِ فرمومُتٕے چھُکھ، ابغض المباحات الی اللہ الطلاق، جٲیز چیٖزو منٛز چھُ ساروی کھۄتہٕ ناپسند پروردگارس کیٛاہ؟ امہِ باوجود چھِ بلا جھجک فرمان، باپ کہہ رہا ہے تو طلاق۔ اکھ چھِ اسلامٕچ یہِ تعلیٖم، یہِ شکل، کینٛہہ تہِ بٔنۍتن، مٲلِس ماجہِ اپوزِٹ ہیٚکہِ نہٕ اولاد گٔژھِتھ کینٛہہ۔ اور اکھ چھِ سۄ صوٗرت یۄس سٲنۍ چھِ، ییٚمِچ علامتس نبی علیہ الصلوۃ والسلام ییٚمِچ پیشن گویی ٲس برونٛہے فرمٲومٕژ۔ فرمووُکھ، ییٚلہِ 15 چیٖز میٲنِس اُمتس منٛز ظٲہِر گژھن، فارتقبوا عند ذلك ريحا حمراء، پتہٕ پرٛٲرۍزیو وۄزلٮ۪ن واون، وقذفا ومسخا، شکلہٕ بدلن، کنہِ پتھراو گژھن، وآيات تتابع، مسلسلی أکِس پٮ۪ٹھ اکھ مصیبت اُمتس، 15 علامت ییٚلہِ نمودار گژھن۔ تِمو منٛز فرمووُکھ، أطاع الرجل امرأته وعق أمه وأدنى صديقه وأقصى أباه۔ انسان مرد اپنی بیوی کی اطاعت کرے گا، ماں کی نافرمانی کرے گا۔ زنانہِ ہٕنٛدٮ۪ن اشارن پٮ۪ٹھ آسہِ نژان، ماجہِ سۭتۍ آسہِ کیٛاہ کران؟ تٔمِس نافرمٲنی کران، تٔمِس دِل دُکھاوان پرٛٮ۪تھ ساتہٕ۔ أدنى صديقه وأقصى أباه، دوستس آسہِ قریب کران، مٲلِس آسہِ دکہٕ دِوان، مٲلِس آسہِ نہٕ پانس قریب دِوان، تٔمۍ سٕنٛز کتھ بوزٕنۍ تہِ آسٮ۪س نہٕ گوار کِہیٖنۍ۔ یِژھے 15 علامتہٕ ییٚلہِ میٲنِس اُمتس منٛز ظٲہِر گژھن، تو پتہٕ پرٛٲرۍزیو تُہۍ تیٚلہِ ترٛٹھن، اور تیٚلہِ پرٛٲرۍزیو پتہٕ وۄزلٮ۪ن واون، جس کی وجہ سے تہ و بالا ہو جائے گی یہ کائنات۔ بہرحال، أسۍ چھِ تیزی سان تُکنُے پکان۔ پروردگار کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ تہٕ حدیث پاک چھُ صاف لفظن منٛز کہِ اگر مول موج خاندارٮ۪ن ترٛاونُک تہِ حُکم کرِ، تیٚلہِ تہِ ترٛٲوزِ، مگر نافرمٲنی کٔرزِ نہٕ کینٛہہ۔ مسلہٕ کیٛاہ چھُ؟ فقہاء کرام، وهم أعلم بمعانی الحدیث، یِم حدیث پاکُک معنی زیادٕ سمجھن، فقہاء کرام فرماوان، اگر کُنہِ فرضُک حُکم کرن والدین، کُنہِ دیٖنی کامہِ ہُنٛد، سنتُک، یُس آلریڈی دیٖنس منٛز چھُ، سُہ چھُ فرض ویسے تہِ کرُن، والدینن ہٕنٛدِ تاکید سۭتۍ گژھِ تتھ زیادٕ اہمیت، وۄنۍ چھُ سُہ زیادٕ ضروٗری کرُن۔ اگر والدین چھُنہٕ تتھ منٛز تِہنٛز اطاعت کینٛہہ، کیازِ گۄناہس منٛز تہٕ معصیتس منٛز چھنہٕ کٲنٛسے ہٕنٛز اطاعت۔ لا طاعة لمخلوق في معصية الخالق۔ ییٚتٮ۪ن خالق سٕنٛز نافرمٲنی آسہِ گژھان، تتٮ۪ن چھنہٕ کٲنٛسہِ مخلوق سٕنٛز اطاعت، والدینن ہٕنٛز تہِ نہٕ کِہیٖنۍ۔ مگر تیٚلہِ تہِ چھُ والدینن سۭتۍ اگر تِم غلطُک حُکم تہِ دِن، زیادتی کرنس چھُنہٕ تیٚلہِ تہِ اجازت کِہیٖنۍ۔ وُنۍ آیہِ گۄڈٕنِچی کتھ، ساروی کھۄتہٕ بدتریٖن جُرم۔ فلا تطعهما، اگر والدین ژےٚ فورس کرنے، زور ترٛاونے، کوٗشش کرنے، على أن تشرك بي، یتھ چیٖزس پٮ۪ٹھ کہِ ژٕ ٹھہراو خدایس سۭتۍ شریٖک، مےٚ سۭتۍ ٹھہراوکھ شریٖک، اتھ پٮ۪ٹھ چھِ تِم اصرار کران، فلا تطعهما، یہِ کتھ مٲنۍ زٮ۪کھ نہٕ کینٛہہ۔ وصاحبهما في الدنيا معروفا، مگر امہِ باوجوٗد تہِ کٔرۍ زٮ۪کھ دُنیاہس منٛز تِمن سۭتۍ کیٛاہ؟ حسنِ سلوک۔ ییٚلہِ شرکس پٮ۪ٹھ، أتھِس جُرمس پٮ۪ٹھ تہِ اگر والدین آمادٕ کرن، تیٚلہِ تہِ چھنہٕ تِمن سۭتۍ گُستاخی کرنس اجازت کِہیٖنۍ۔ تہٕ اولاد کُس گۄناہ ہیٚکہِ بٕتھِ أنِتھ؟ چوٗنٛکہِ میون مول موج چھُنہٕ حظ یتھ معاملس منٛز مُلوث، بہٕ چھُس مجبوٗر تِمن سۭتۍ زیادتی کرنس۔ یہِ بہانہٕ ہیٚکہِ نہٕ کُنے پٮ۪ٹھ بنٲوِتھ۔ جب شرک پر اجازت نہیں ہے تو دوسرے کس گناہ پر اجازت ہو سکتی ہے؟ کتھ آیوا سمجھ؟ بہرحال، معاملہٕ چھُ یہِ، اگر فرضٕچ شرعی حُکمٕچ تِم تاکیٖد کرن، تیٚلہِ بڑِ تمِچ تاکیٖد۔ اگر تِم گۄناہُک حُکم دِن، ناجٲیز کامہِ ہُنٛد حُکم دِن، تیٚلہِ چھنہٕ اطاعت کینٛہہ۔ مُباح کٲم، جٲیز کامہِ ہُنٛد اگر تِم حُکم کرن، دپن یہِ کر، سۄ چھِ کرٕنۍ تِہنٛدِ حُکمہٕ موٗجوٗب ضروٗری، بشرطیکہِ پانہٕ گژھِ نہٕ کُنہِ تِتھِس فتنس منٛز مُبتلا یُتھ نہٕ پتہٕ سُہ برداشت ہیٚکہِ کٔرِتھ۔ ذرا کتھ سمجھِو اصل پٲٹھۍ۔ جٲیز کامہِ منٛز چھِ تِہنٛز اطاعت تیٖتِس کالس، ییٖتِس کالس نہٕ پتہٕ پانہٕ یی تمہِ کھۄتہٕ تہِ بٔڑِس مُصیبتس۔ اگر تمہِ کھۄتہٕ بٔڑِس فتنس منٛز گوٚو مُبتلا، تیٚلہِ چھنہٕ تِہنٛز کتھ مانٕنۍ کینٛہہ، مگر طریٖقہٕ سان چھُ ٹالُن۔ خاندارنہِ ہٕنٛدِس معاملس منٛز چھُ یِہوٚے، اگر والدینن خاندارنہِ کانٛہہ قصوٗر چھُنہٕ، تٔمِس چھنہٕ کانٛہہ غلطی، تٔمۍ سٕنٛدِ طرفہٕ چھنہٕ کانٛہہ زیادتی، والدینٕے چھِ بے دیٖنی کران، تِم چھِ دپان خاندارنہِ دِ طلاق۔ علماء فرماوان، امہِ ساتہٕ چھُنہٕ ضروٗری تٔمِس طلاق دیُن کینٛہہ۔ طلاق دیُن چھُنہٕ ضروٗری، والدینن ہٕنٛز یہِ کتھ چھنہٕ مانٕنۍ ضروٗری۔ اگر خطرٕ آسہِ باسان کہِ بہٕ گژھٕ، خاندارٮ۪ن مۄکلٮ۪م، عیال گژھِ ختم، گرٕ گژھٮ۪م وُجاڑ، شُرٮ۪ن گژھِ، مطلب، تِمن گژھِ بربٲدی، مسٲیل گژھن یِم نہٕ بہٕ پتہٕ برداشت ہیٚکہٕ کٔرِتھ کِہیٖنۍ، امہِ ساتہٕ چھُنہٕ والدینن ہُنٛد حُکم ضروٗری مانُن کینٛہہ، مگر تیٚلہِ تہِ چھنہٕ تِمن سۭتۍ زیادتی کرنس اجازت۔ زیادتی کرنس چھُنہٕ کُنہِ تہِ صوٗرتس منٛز تِمن سۭتۍ اجازت کینٛہہ۔ ہاں، البتہ اگر خاندارٮ۪ن مٲلِس ماجہِ خٲطرٕ موٗذیہ آسہِ، سۄ آسہِ تِمن بالکل پریشان کران۔ یہِ چھُ دُرِ مُختارُک لفظ، اگر موٗذیہ آسہِ خاتوٗن والدینن خٲطرٕ، تو ایسی بیوی کو طلاق دینا واجب ہے۔ ایسی بیوی کو طلاق دینا، یۄس دردِ سری آسہِ۔ یہِ چھِ شریعتٕچ تعلیٖم، قرآنِ پاکٕکۍ تعلیٖمات، نبی علیہ السلامٕنۍ فرموٗدات، فقہاء کرامن ہٕنٛدۍ ارشادات۔ اکہِ طرفہٕ چھِ أسۍ یہِ ماحول وٕچھان، دوٚیمہِ طرفہٕ چھُ پنُن فضا وٕچھان، ییٚتہِ نوجوان معموٗلی معموٗلی بہانن پٮ۪ٹھ والدینن سۭتۍ زیادتی چھِ کران اور والدینن بٕتھِ لگان، تِمن چھِ بٕتھِ پھِرِ گژھان اور والدینن سۭتۍ انتہٲیی نازیبا سلوٗک کران۔ واریاہ بدبخت تہٕ ذلیل چھِ تِم تہِ یِم والدینن پٮ۪ٹھ اتھٕ تہِ چھِ تُلان۔ یاد تھٲیِو، کینٛہہ جُرم چھِ تِم پروردگارن چھُ طے کوٚرمُت کہ ان کو میں قیامت کے لیے نہیں چھوڑوں گا، اسی دنیا میں ان کا بدلہ لے کر رہوں گا۔ تتھ منٛز چھُ اکھ، اگر والدینن سۭتۍ زیادتی کٔرٕن۔ بہٕ زانکھ تِم لُکھ تہِ یِم خاندارنہِ ہٕنٛدِس وننس پٮ۪ٹھ مٲلۍ سٕنٛدِس جنازس منٛز تہِ گٔے نہٕ شریٖک کِہیٖنۍ۔ یہِ چھِ کٔشیٖرِ منٛز صوٗرتِ حال والدینن سۭتۍ معاملہٕ یہِ۔ اکہِ طرفہٕ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ فرموٗدات یِتھ کٔنۍ تاکیٖد والدینن سۭتۍ، سون دیٖن چھُ ہر جایہِ۔ تُہۍ وٕچھِو ییٚتٮ۪ن تہِ حدیث پاکس منٛز، ییٚتٮ۪ن تہِ آو شرکس پتہٕ گۄڈٕنِچ کتھ کمِچ؟ والدینن ہٕنٛز۔ قرآن پاک چھُ بٔرِتھ یِتھے کٔنی، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ چٲنِس پروردگار سُنٛد فٲصلہٕ چھُ عبادت یی کرنہٕ صرف کٔمۍ سٕنٛز؟ اور وبالوالدين إحسانا، والدینن سۭتۍ کر حسنِ سلوک، تِمن سۭتۍ کر اصل پٲٹھۍ سلوک کر، زامہٕ کر تِمن سۭتۍ، ولا تقل لهما أف، اُف تہِ ؤنۍ زِ نہٕ کِہیٖنۍ، تیُتھ جملہٕ ؤنۍ زِ نہٕ کینٛہہ ییٚمہِ سۭتۍ تِمن کیٛاہ واتہِ؟ تکلیف واتہِ، ییٚمہِ سۭتۍ تِمن ناگوار، ایسا بھی مت کرنا۔ ہاں، ولقد اخذنا میثاق بنی اسرائیل الا تعبدوا الا اللہ وبالوالدین احسانا۔ ہر جایہِ چھُ قرآنِ پاکس منٛز خدایہِ سٕنٛدِ عبادتہِ پٮ۪ٹھ۔ دوٚیِم درجہٕ چھُ کمیُک؟ اصل چھُ انسانس کائناتس منٛز یِنٕکۍ چھِ زٕ سبب، اکھ چھُ سبب حقیقی، بیاکھ چھُ سبب ظاہری۔ سبب حقیقی چھُ پروردگار، یُس اسہِ تخلیق کران، ماجہِ ہٕنٛدِس شِکمس منٛز انان، وجودس منٛز انان، شکل و صورت بخشان، انسان پٲدٕ گژھنس منٛز یُس اصلی سبب وہ حضرت اللہ، مگر ظاہری سبب چھُ امیُک کُس؟ والدین۔ اس لیے عبادت رب پتہٕ چھِ ساروی کھۄتہٕ زیادٕ تاکید ماں باپ کے ساتھ حسن سلوک کی۔ حضرت معاذ رضی اللہ عنہ فرمان، دوٚیِم نصیحت کٔرٕکھ یِہے، ولا تعقن والدیک، والدین کی نافرمانی مت کرنا۔ وَإِنْ أَمَرَاكَ أَنْ تَخْرُجَ مِنْ أَهْلِكَ وَمَالِكَ، اگرچہ یہِ حکم کرنے کہ ژٕ گژھ پننہِ مال نِش، عیال نِش دستبردار۔ تفصیلات چھِ زیادٕ، کتھٕ روزن باقی أتنی، تِمن تہِ چھِ وضاحت کرٕنۍ۔ بہرحال، دوٚیِم کتھ چھِ والدینن سۭتۍ حسن سلوک۔ یہِ چھِ انتہٲیی تاکید۔ پروردگارن چھُ انتہٲیی زیادٕ ہر جایہِ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ فرمودات چھِ بٔرِتھ، احادیث مبارکن ہُنٛد اکھ ذخیرٕ چھُ کہ والدینن سۭتۍ کۭژاہ زیادٕ تاکید چھُ۔ خاص طور سے مول موج آسہِ بُجرٕکِس حالتس منٛز، تِمن آسہِ ضروٗرت امہِ ساتہٕ خدمتٕچ۔ امہِ ساتہٕ تہِ اگر نہٕ ایمان وول مسلمان تِمن خدمت کٔرِتھ جنت کمایہِ نہٕ کینٛہہ، ایسا برباد اور ایسا قابل حسرت انسان کوئی نہیں ہے۔ ییٚمِس والدین بزرگی ہٕنٛدِس عالمس منٛز میلے، پتہٕ تہِ ہیٚچھِن نہٕ تِہنٛز خدمت کٔرِتھ پنُن پان جنتس مستحق بنٲیِتھ کینٛہہ۔ اما یبلغن عندک الکبر احدہما، اگر ژےٚ نِش تِمو منٛز بُجرس منٛز ووت کانٛہہ اکھ، او کلاہما، یا دۄنوَے، بُجرس منٛز چھِ آسان ضروٗرت تِمن، مختلف حالات چھِ طبعی آسان، پریشٲنی چھِ آسان، امہِ ساتہٕ تھٲیزِ زیادٕ خیال۔ فلا تقل لہما if, if بھی مت کرنا، ولا تنہرہما، کھرٛٮ۪کھ کٔرزٮ۪کھ نہٕ کینٛہہ، وقل لہما قولا کریما، نرم کتھ ٲسۍ زِ کران، واخفض لہما جناح الذل، ہاں، عاجزی کے پر ان کے سامنے بچھا دینا۔ تیٚلہِ تہِ ہٮ۪ککھ نہٕ ژٕ تِہنٛدۍ حقوق ادا کٔرتھٕے۔ دعا ٲسۍ زِ کران خدایس، رب ارحمہما کما ربیانی صغیرا۔ خدا، یِتھ کٔنۍ بہٕ یِمو لۄکٹہِ روٚچھُس، یِتھے کٔنۍ کر یتھ بُجرس منٛز یِمن پٮ۪ٹھ رحم، یِہنٛدِس بُجرس پٮ۪ٹھ کر پروردگار رحم۔ دعا روز مسلسل کران، ژٕ ہٮ۪ککھ نہٕ والدینن ہُنٛد حق ادا کٔرِتھ۔ اللہ تعالیٰ دِیِن سمجھنُک توفیق۔ ترٛیٚیِم نصیحت کٔرٕکھ حضرت معاذ رضی اللہ عنہ، ولا تترکن صلاة مکتوبة متعمدا۔ معاذ، فرض نماز ترٲوزِن جان بوٗجھ کر کینٛہہ۔ فرض نماز ترٲوزِن جان بوٗجھ کر کینٛہہ۔ فإن من ترک صلاة مکتوبة متعمدا، یُس فرض نماز چھُ ترٛاوان جان بوٗجھ کر، فقد برئت منہ ذمة اللہ، تٔمِس نِش چھُ خدایہِ سُنٛد ذمہٕ بری گژھان۔ خدایس چھُنہٕ سُہ مٹہِ وۄنۍ کینٛہہ، وہ کہاں جائے برباد ہو جائے، اللہ تعالیٰ چھُنہٕ تُہنٛز پرواے وۄنۍ۔ فرض نماز ترٲوزِن، لا تترکن صلاة مکتوبة۔ صلاة مکتوبة گٔے فرض نماز، متعمدا گوٚو جان بوٗجھ کر۔ کُنہِ ساتہٕ گژھِ سہو، انسان اوس تھوٚکمُت کالچن، کُنہِ ساتہٕ چھُ بنان یہِ، صُبحن گوٚو ژیٖرۍ پہن ہُشار، پوٚرُن ژیٖری پہن، انشاءاللہ امید چھِ خداے بخشہِ اتھ۔ لیکن جان بوٗجھ کر ترٛایہِ ایمان۔ یہِ چھُ أکِس ذمہٕ داری منٛز یِوان، عہد و پیمانس منٛز یِوان۔ مسلمان حکمرانن چھُ حکم پٮ۪ٹھٕ آرڈر اسلامُک، أمِس سۭتۍ مہٕ کٔرِو نماز گُزارس سۭتۍ زیادتی کینٛہہ۔ أمِس مہٕ سمجھِو کٲفِر منافق تہٕ أمِس ہیٚکِو تُہۍ سختی کرٕنۍ۔ نہ، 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 یہِ چھُ خدایَن مٹہِ روٚٹمُت۔ یُتھُے یہِ نماز چھُ ترٛاوان جان بوٗجھ کر، فقد برئت منہ ذمة اللہ، اللہ کا ذمہ بری ہو جاتا ہے۔ وۄنۍ چھُنہٕ خدایس یہِ مٹہِ کینٛہہ، اس کے ساتھ کچھ بھی ہو سکتا ہے۔ جہنمُک عذاب چھُس ٲستٕے، دُنیہکِس نظامس منٛز تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ تبٲہی۔ یہِ ذمہٕ گوٚو خدایہِ سُنٛد بری، وۄنۍ کیٛاہ بنہِ أمِس بے نمٲزِس نِش؟ أمِس رٹہِ نہٕ خداے مٹہِ کینٛہہ، وۄنۍ کیٛاہ بنہِ أمِس؟ ذرا سمجھزیو۔ أسۍ چھِ الحمدللہ امام ابو حنیفہ رحمۃ اللہ علیہ ہُنٛد مسلک مانان۔ ائمہ اربعن ہُنٛد مسلک بوٗزِو بے نمٲزِس متعلق۔ امام احمد ابن حنبل رحمۃ اللہ علیہ چھُ ژورو امامو منٛز اکھ۔ تِم چھِ فرماوان، ییٚمۍ اکھ نماز ترٛٲو جان بوٗجھ کر، وہ مرتد ہو گیا۔ سُہ کیٛاہ گوٚو؟ مرتد دائرہ اسلام منٛز گوٚو خارج۔ اسلٲمی حکوٗمتس چھِ ذمہٕ دٲری، یِتھ کٔنۍ مرتدس گردن تُلن تھوٚد، أمِس تہِ کیٛاہ تُلن؟ گردن تُلنس تھوٚد۔ اس کو زندہ رہنے کا کوئی حق نہیں۔ ییٚمۍ کیٛاہ ترٛٲو؟ اکھ نماز جان بوٗجھ کر۔ امام شافعی اور امام مالک رحمہم اللہ، یِم زٕ امام چھِ فرماوان، مرتد گوٚو نہٕ کینٛہہ، نماز ترٛاونہٕ سۭتۍ کٲفِر گژھِ نہٕ کینٛہہ۔ البتہ جُرُم کوٚرُن تیوٗتاہ بوٚڑ کہِ أمِس چھُ اسلٲمی کورٹس منٛز سزا قتل۔ یِتھ کٔنۍ کانٛہہ قتل کرِ، یہِ چھُ قتل کرُن۔ شادی شدہ کرِ بدکٲری تہٕ یہِ چھُ سنگسار کرُن۔ یِتھے کٔنۍ اگر نماز کانٛہہ جان بوٗجھ کر ترٛاوِ، اسلٲمی عدالتس چھُ حُکم، أمِس کیٛاہ کرِ؟ اس کو قتل کر دیں۔ اس کا جرم اتنا بڑا، اس کو قتل کیا جائے۔ امام ابو حنیفہ رحمۃ اللہ علیہ، تِہنٛدِس مسلکس منٛز چھُ ساروی کھۄتہٕ ہلکہٕ سزا۔ تِم چھِ فرماوان، مرتد تہِ گوٚو نہٕ کِہیٖنۍ، قتل تہِ چھُنہٕ کرُن کینٛہہ، یہِ چھُ برُن جیل۔ اسلٲمی حکوٗمت بَرِ أمِس کوٚت؟ یا مَرِ جیلس منٛزٕے تٔتی، نتہٕ نیرِ توبہٕ کٔرِتھ، زندگی منٛز ترٛاوِ نہٕ وۄنۍ نٮ۪ماز۔ یہِ چھُ ائمہ اربعن ہُنٛد مسلک۔ کیازِ شدید؟ کیازِ؟ دپان، ییٚمِس نہٕ پروردگار مٹہِ رٹہِ تہٕ أسۍ کتھ رٹہون سُہ مٹہِ؟ آو حض کتھ سمجھ؟ ہاں، من ترک صلاة مکتوبة متعمدا، ییٚمۍ جان بوٗجھ کر فرض نماز ترٛٲو، فقد برئت منہ ذمة اللہ، اللہ کا ذمہ اس سے بری ہو جاتا ہے۔ خدایس چھُنہٕ وۄنۍ تٔمۍ سُنٛد کانٛہہ پرواے، وہ کس وادی میں ہلاک ہو، اللہ کو اس کی کوئی پرواہ نہیں۔ یُس بلا وجہ ہنٛگ تہٕ منٛگس پٮ۪ٹھ ترٛاوِ کیٛاہ؟ فرض نماز۔ فرض نمازِ ترٛاونس چھنہٕ اسلامس منٛز گُنجٲیشی کانٛہہ۔ نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ تیٖتیٛاہ تاکیٖدات چھِ اتھ نمازِ متعلق، ییٚلہِ انسان پران چھُ، حٲرٲنی چھِ گژھان۔ کُنہِ مُلکس اگر اژو، گۄڈٕنیتھ چھُ سرحد پٮ۪وان پار کرُن، چھُنہٕ حض؟ سرحدس، بارڈرس ییٚلہِ ترو، ادٕ چھِ واتان کُنہِ مُلکس منٛز۔ اما اسلام کِس سرحدس منٛز اگر ترُن آسہِ، کیٛاہ چھُ کرُن؟ أسۍ واتو اسلٲمی مُلکس منٛز۔ نبی علیہ السلام فرمو، بین الکفر و بین الاسلام ترک الصلاۃ۔ کفرس تہٕ ایمانس درمیان چھُ صرف کیٛاہ؟ ترک صلاۃ۔ نماز چھِ ترٲیِتھ، یہِ چھُ کفر کِس سرحدس منٛز۔ نماز کٔرٕن قائم، یہِ آو اسلٲمی مُلکس منٛز، یہِ بنیو مسلمان۔ آو حض کتھ سمجھ؟ مشکوٰۃ شریفس منٛز چھُ صاحب صٲب ٲسۍ نہٕ کُنہِ گۄنہٕ کِس کرن وٲلِس کٲفر سمجھان کینٛہہ، سوائے نماز کے چھوڑنے والے کو وہ لوگ کیا سمجھتے تھے؟ کافر سمجھتے تھے۔ اگرچہ علماء کرامو امیُک معنی چھُ لیوٚکھمُت مختلف، مگر ییٖتیٛاہ سخت اتھ پٮ۪ٹھ ظاہری الفاظ ییٖتۍ شدید چھِ، وہ تو دہلانے والے ہیں۔ اور مکان اگر اکھ نِمون، شاندار خۭمہٕ اگر نِمون، خۭمس چھُ آسان ساروی کھۄتہٕ اہم تریٖن ستوٗن اور تھمب کُس اکھ؟ مٔنٛزِم اکھ، یتھ پٮ۪ٹھ ستوٗن، یتھ تھمبس پٮ۪ٹھ خۭمہٕ چھُ آسان سورُے قائم۔ اما دیٖنُک تھمب اگر کیٛاہ نِمون، سُہ کُس بنہِ؟ نبی علیہ الصلوۃ والسلام فرمو، الصلاۃ عماد الدین، نماز چھُ دیٖنُک بیچ کا وہ ستون ہے جس پر اسلام کی اور دین کی ساری عمارت کھڑی ہے۔ من اقامها فقد اقام الدین، ییٚمۍ یہِ قائم تھٲو، تٔمۍ تھٲو دیٖنٕچ عمارت برقرار۔ ومن هدمها فقد هدم الدین، جس نے اس کو منہدم کر دیا، اس نے دین کی عمارت کو ہی منہدم کر دیا۔ ابتدا تہِ یِہوٚے، مٔنٛزِم تہِ یِہوٚے۔ اسلامس منٛز چھُ ساروی کھۄتہٕ تھوٚد مقام معراج، یُس نصیب گوٚو، اللہ تعالیٰ ہن کوٚر صرف عطا کمن؟ حضرت رسول اللہ۔ امہِ کھۄتہٕ تھوٚد مقام چھُنہٕ کٕہٕنۍ تہِ، امہِ تھوٚد مقامٕے چھُنہٕ کانٛہہ۔ اما أکِس عام انسانس اگر معراجُک ضرورت آسہِ، مشہوٗر چھُ، الصلاۃ معراج المؤمنین، نمازٕے چھِ ایمان وٲلۍ سُنٛد کیٛاہ؟ معراج۔ یہ ایمان والے کی معراج۔ گوٚو ابتدا تہِ نمازٕے، درمیان تہِ نمازٕے، انتہا تہِ نمازٕے۔ اس دین کا خلاصہ نماز ہے۔ اگر کانٛہہ نماز نِش محروم چھُ، سُہ چھُ دیٖن کیو بنیادو نِش محروم، اس کے پاس کچھ نہیں ہے۔ نبی علیہ الصلوۃ والسلامن ہُنٛد نٔیِم ہجری ہُنٛد ؤری یُس اوس، اتھ چھِ ونان سیرتس منٛز عام الوفود، وفدوں کا سال۔ پوٗرٕ عربہٕ پٮ۪ٹھ ٲسۍ یِوان وفود، اسلام ٲسۍ قبوٗل کران، گژھان ٲسۍ اسلامس منٛز دٲخل۔ طائفُک، ثقیفُک، ہوازنُک وفد آو نبی علیہ الصلوۃ والسلامن ہٕنٛدِس خدمتس منٛز۔ یِمو کٔرۍ کینٛہہ شرائط، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ بنو مسلمان، مگر شرط چھُ یہِ کہِ أسۍ نہ حض دِمو زکوٰۃ کینٛہہ۔ حضوٗرن فرمووُکھ، ٹھیٖک چھُ، بٔنِو مسلمان، کینٛہہ حرج چھُنہٕ۔ دِل مُبارکس منٛز اوس خیال یہِ کہِ ییٚلہِ یِم مسلمان بنن، یِم دِن زکوٰۃ۔ یِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ کرو نہٕ راہِ خداس منٛز دُشمنن سۭتۍ قتال کینٛہہ۔ فرمووُکھ، کینٛہہ پرواے چھُنہٕ، بٔنِو مسلمان۔ یِم چھِ اکھا اکھا زینان، یُتھُے یِمن باسیو اَتہِ آیہِ چھوٗٹ واریاہس دِنہٕ، یِمو کٔر ٲخری درخواست، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ نہ حض پرو نہٕ نٮ۪ماز تہِ۔ ذرا بوٗزِو، اَمہِ ساتہٕ کیٛاہ عجیٖب شان گٔے نبی علیہ الصلوۃ والسلامن ہٕنٛز۔ فرمووُکھ، لا خیر فی دین لا صلاۃ فیہ۔ تَتھ دیٖنَس منٛز چھُنہٕ خٲرٕے کانٛہہ یَتھ منٛز نہٕ کیٛاہ آسہِ۔ پَتہٕ کُس دیٖنا کٔرِو تُہۍ قبوٗل، تَتھ منٛز کیٛاہ روزِ پَتہٕ؟ اس دین میں کوئی خیر نہیں، کوئی بھلائی نہیں، کوئی خوبی نہیں، جس دین میں کیا نہ ہو، نماز نہ ہو۔ ییٚلہِ نہٕ نمازٕے چھُ، سُہ چھُ بیکار، زُوٕ روٚستُے دیٖن۔ اس دین کا حاصل کیا ہے؟ اس میں خیر کیا رہے گی؟ اس میں بھلائی کیا رہے گی؟ لا خیر فی دین لا صلاۃ فیہ۔ ہورن یہِ چھِ گژھان، ییٚمِس مُسلمانن یِمن ارشاداتن پٮ۪ٹھ نظر آسہِ، پتہٕ ہٮ۪کو نہٕ سوٗنٛچِتھ تہِ تٔمِس مُتعلق أمۍ سٕنٛدِ زندگی ہُنٛد کانٛہہ دۄہ آسہِ ییٚمہِ دۄہ یہِ جان بوٗجھ کر نماز ترٛایہِ، ہو ہی نہیں سکتا۔ صحابہٕ صٲب فرماوان، نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دورس منٛز ٲسۍ نہٕ مُنافِقن تہِ جُرأت گژھان نماز ترٛاونس کِہیٖنۍ، کیٛازِ اگر تِم نماز ترٛاون، راز کھُلیٛا، یہِ چھُنہٕ مُسلمانٕے۔ نماز سۭتۍ اوس کلیئر گژھان کہ اس کا اسلام کے ساتھ کوئی تعلق نہیں۔ بہرحال، حضرت معاذ رضی اللہ عنہ کٔرٕکھ ترٛیٚیِم نصیحت، فرمووُکھ، "ولا تترکن صلاة مکتوبة متعمدا۔" معاذ، فرض نماز جان بوجھ کر مت چھوڑنا۔ "فإن من ترک صلاة مکتوبة متعمدا"، یُس جان بوجھ کر فرض نماز چھُ ترٛاوان، "فقد برئت منہ ذمة اللہ"، اس سے اللہ کا ذمہ کیا ہو جاتا ہے؟ بری ہو جاتا ہے۔ مےٚ ووٚن تۄہہِ ژورن امامن ہُنٛد مسلک۔ أسۍ چھِ کٲشِر سٲری فخرٕ سان ونان، أسۍ چھِ مُریٖد حضرت پیٖرانِ پیٖر شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ ہٕنٛدۍ، اولیاء کرامن ہٕنٛدۍ سردار۔ پننہِ پانٕچ تِمن سۭتۍ نسبت کرنس چھِ أسۍ کیٛاہ کران؟ فخر کران۔ بہرحال، حضرت پیٖرانِ پیٖر رحمۃ اللہ علیہ ٲسۍ حنبلی مسلکٕکۍ۔ کمِکۍ ٲسۍ؟ اور تِم ٲسۍ اکھ اولیاء کرامن ہٕنٛدۍ سردار تہِ، عالم تہِ ٲسۍ تِم بڑٕ زبردست، زبردست عالم تھے وہ۔ اللہ تعالیٰ ہن ٲس تِمن علمس منٛز تہِ زبردست گہرائی عطا کٔرمٕژ۔ تِم ٲسۍ حنبلی مسلکٕکۍ، اور حنبلی مسلک بوٗزوٕ تۄہہِ وُنۍ، یُس اکھ نماز ترٛایہِ جان بوٗجھ کر، وہ مرتد ہو جاتا ہے۔ یُتھ نہٕ خدا نخواستہ أسۍ آسو دپان، بہٕ چھُس حضرت پیٖرانِ پیٖرن سۭتۍ تعلق تھاوان، اور پیٖرانِ پیٖر رحمۃ اللہ علیہ آسن فتویٰ دِوان کہ یہِ چھُنہٕ مسلمان تہِ کِہیٖنۍ تہٕ میون مُریٖد کتہِ ہیٚکہِ بٔنِتھ؟ خبر آیوا کتھ سمجھ؟ یہ تو مسلمان بھی نہیں، واجب گردن زنی ہے یہ۔ تِم اگر موجود آسن، پتہٕ تِمن فتویٰ پرٛژھو، حضرت، تُہۍ فرمٲیتو، کیٛاہ چھُ تٔمِس نفرس متعلق تُہۍ فرماوان، ییٚمۍ جان بوٗجھ کر اکھ نماز ترٛٲو؟ یقیناً حضرت پیٖرانِ پیٖر رحمۃ اللہ علیہ فرمان حنبلی مسلک مطابق کہ یہ مرتد ہے، اس کی گردن اڑا دینی واجب ہے۔ اور یہِ آسہِ کران فخر، بہٕ چھُس مُریٖد کٔمۍ سُنٛد؟ ایسا کبھی نہیں ہو سکتا۔ این خیال است و محال است و جنون۔ یہِ چھُ خیال، یہِ چھُ محال، یہ پاگل پنا ہے۔ اس لیے چھُ گُزٲرِش نوجوانن خاص طور سے معموٗلی معموٗلی بہانن پٮ۪ٹھ یُس یِم نماز ترک کران اور نمازن سۭتۍ کھلواڑ کران، کالچن ژیر تام آسان موبایلن پٮ۪ٹھ اور صبحن فجر نماز غائب، اس کا اسلام میں کوئی تصور ہی نہیں۔ کِتھ کٔنۍ ہٮ۪کو سوٗنٛچِتھ أکِس مُسلمان جوانس متعلق سُلہِ وۄتھِ، أمِس دی دِل گوٲہی، بہٕ چَمہٕ چاے، وُنہِ آسہِ أمِس نماز؟ ایسا تو لگتا نہیں کہ کوئی مسلمان اس طرح کا سوچ بھی سکتا ہے۔ اللہ تعالیٰ کٔرِو دعا تہِ، پروردگارا، اَسہِ تھاو نمازِ پٮ۪ٹھ۔ انبیاء علیہم السلام ٲسۍ دعا منٛگان۔ حضرت ابراہیم علیہ السلامن ہُنٛد دعا چھُ سٲری تہِ منٛگان، "رب اجعلنی مقیم الصلاۃ ومن ذریتی"۔ اے میانہِ خدایہِ، مےٚ بناو اور میانٮ۪ن اولادن قائم تھاون وول کتھ؟ نماز۔ "ومن ذریتی ربنا وتقبل دعاء"۔ اے سانہِ پروردگار، یہِ دعا کر تہٕ قبول۔ خدایہِ، نمازِ ہُنٛد پابند بناو۔ ابراہیم علیہ الصلوۃ والسلامن ٲس فکر تہِ یِہے۔ چنانچہ یُتھُے حضرت اسماعیل علیہ السلام، حضرت ہاجرہ اور شیر خوار ٲسۍ حضرت اسماعیل علیہ السلام، یُتھُے بیت اللہس نِش تِم ترٛٲیِکھ، وُنہِ اوس تعمیٖر گژھنَے، واپس درٛٲے۔ بڑٕ عجیٖب حُکُم اوس رۄب سُنٛد، یِم معصوٗم ترٛٲیِوکھ ییٚتھی، پانہٕ نیٖرِو، کٕہٕنۍ چھُنہٕ، نہ کانٛہہ اِنسان اور نہ کانٛہہ جِنات، کانٛہہ مخلوٗقٕے چھُنہٕ۔ دوٗر ییٚلہِ درٛٲے، پتھ کُن دِژٕکھ نظر، عیالُک چھکھ فکر۔ اوٚتانۍ اوس بحیثیت خلیل اکھ خدایہِ سٕنٛدِ فرمان بردٲری ہُنٛد جذبہٕ، خلیل آسنُک حق کوٚرُکھ ادا، درٛٲے واپس، پرٛژھُکھ تہِ نہٕ عیالس کِہیٖنۍ۔ پتہٕ ییٚلہِ خاندارنہِ ووٚنُکھ، یہِ چھا خدایہِ سُنٛد حُکُم؟ دوٚپُس، یہِ حظ چھُ خدایہِ سُنٛد حُکُم۔ تِمو کوٚر عرض، تیٚلہِ کرِ نہٕ پروردگار ضایع کینٛہہ۔ مگر یُس جذبہٕ چھُ آسان اولادن متعلق، عیالس متعلق، یُتھُے دوٗر وٲتۍ، یُتھُے اوجل گٔے پہاڑن منٛز، وۄنۍ چھُنہٕ نظر کِہیٖنۍ۔ دعا کوٚرُکھ، "ربنا انی اسکنت من ذریتی بواد"، اے میانہِ خدایہِ، یہِ خاندان بسووُے مےٚ أکِس تتھ وادی منٛز، غیر ذی زرع، یُس نہٕ زراعتس قابل چھُ کینٛہہ، غیر ذی زرع عند بیتک المحرم، چٲنِس مقدس گرس نِش تھٲیی مےٚ یِم ٹھہرٲیِتھ۔ ربنا لیقیموا الصلاۃ۔ الصلاة۔ خۄداے امہِ غرضہٕ کہِ یِم کیٛاہ کرن؟ نماز قٲیِم کرن۔ یِتھِس خطرناک موقعس پٮ۪ٹھ تہِ چھِ فکر کمِچ؟ اولادن ہٕنٛدِ نمازِ ہٕنٛز۔ اللہ تعالیٰ دِیِن اَسہِ یِم ارشادات سمجھنُک توفیق۔ خۄداے تٲرِن اَسہِ یِم چیٖز فکرِ۔ اگر انسانس یہِ دِل و دٮ۪ماغس منٛز آسہِ، سوٗنٛچِتھ تہِ ہیٚکہِ نہٕ فرض نماز ترٛاونُک۔ بہرحال، چونکہ برونٛہہ کُن چھُ پکُن، ژوٗرِم ارشاد فرمووُکھ نبی علیہ السلامو، حضرت معاذن ہٕنٛدۍ یِم 10 نصیحت تِمن کرکھ۔ ژوٗرِم فرمووُکھ، معاذ، ولا تشربن خمرا، معاذ، شراب چیٚزِ نہٕ ہرگز ہرگز کینٛہہ، فإنه رأس كل فاحشة، اس لیے کہ یہ ہر بے حیائی کی جڑ ہے۔ معاذ، شراب چیٚزِ نہٕ، ڈرگس کٔرزِ نہٕ، نشہٕ چیٖز کٔرزِ نہٕ استعمال۔ یہِ چھِ ہر بے حیٲیی ہُنٛد جڑ اور بُنیاد۔ رۄبن چھِ انسانس عقل دِژمٕژ، ییٚمہِ سۭتۍ انسان خٲر و شرُک تمیٖز ہٮ۪کن کٔرِتھ، نفع نۄقصان ہٮ۪کن سمجھِتھ۔ یہِ نشہٕ چیٖز، شراب چیٖز عقلے ژھٕنان بیکار کٔرِتھ۔ امہِ پتہٕ ییٚلہِ عقل مۄکلے، بے حیا باشی ہر چہ خواہی کن، ییٚلہِ بے حیا بنیو، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ۔ اس کے بعد ہر ایک گناہ اس سے صادر ہو سکتا ہے۔ اس لیے معاذ خبردار، لا تشربن خمرا، شراب چیٚزِ نہٕ کینٛہہ، ہرگز ہرگز گٔژھزِ نہٕ شرابس قریب تہِ کینٛہہ۔ یتھ امتس پنٕنۍ ٹٲٹھۍ نبیو ییٖژ تاکید آسہِ کٔرمٕژ نشس متعلق، شرابس متعلق، تتھ امتس متعلق تھاوو توقع، یہِ گامہٕ گامہٕ آسن نشہٕ عام کرن وٲلۍ اور کوٗشش آسن کران امتٕکۍ نوجوان گٔژھۍ نشس منٛز مبتلا گژھٕنۍ، سوٗنٛچِتھ تہِ ہیٚکہِ نہٕ۔ ییٚلہِ شراب کہِ حرمتُک أسۍ تفصیلات چھِ پران، کمن مرحلن منٛز آو شراب حرام کرنہٕ، ٹٲٹھۍ نبیو کۭژاہ قربٲنی دِژ، یہِ شرابٕچ لعنت گٔژھ امت منٛز ختم گژھٕنۍ۔ اتہِ چھُ تران فکرِ کتنی قربانیوں کے بعد شراب کو حرام کر دیا گیا۔ تٔمۍ ییٚمِس امت کٮ۪ن افرادن اتھ پٮ۪ٹھ نظر آسہِ، اس امت کا جوان سوچ بھی نہیں سکتا کہ ہم کبھی کس کی طرف جا سکتے ہیں، شراب کی طرف۔ یاد تھٲیِو، یتھ قومس منٛز شراب عام گوٚو، وہ اس قوم کو دنیا کی کوئی طاقت نہیں بچا سکتی۔ تِمن ہیٚکہِ نہٕ بربٲدی نِش کانٛہہ تہِ بچٲیِتھ، تبٲہی نِش کانٛہہ تہِ بچٲیِتھ۔ اس لیے پننِس عیالس، پننٮ۪ن اولادن متعلق تھٲیِو خاص خیال۔ خدا نخواستہ تِم گٔژھۍ نہٕ منشیاتس منٛز مبتلا آسٕنۍ کینٛہہ، یِم انن پوٗرٕ قومس زوال۔ یاد تھٲیِو، پنجابس منٛز چھُ مشہوٗر، اگر کٲنٛسہِ ہمسایس سۭتۍ آسہِ لڑٲے، أمِس چھُ سزا دیُن، أمِس ہمسایس چھُ فکرِ تارُن، تِم چھِ تَمہِ خٲطرٕ ترکیب کران، أہنٛدِس نوجوان لڑکس سۭتۍ دوستی کران، أہنٛدِس جوان بچس سۭتۍ لاگان دوستی تعلقات کران زبردست قٲیِم۔ یُتھُے سُہ مانوٗس گژھان، تٔمِس نِوان گرٕ، گرِ چھِس کھیٛاوان چاوان، عزت کران، سُہ چھُ دپان، "زبردست، یِم چھِ مےٚ عزت کران۔" امہِ پتہٕ چھِس دوٚیمہِ ترٛیٚیمہِ چکرٕ شراب دامہانہ دیاوناوان۔ پتہٕ یُتھُے تٔمِس أکِس دۄن چکرن منٛز شرابُک عادت گژھان، پتہٕ چھِس قطع تعلق کران، پتہٕ چھِس نہٕ گرٕ دِوان یِنہٕ۔ سُہ چھُ پتہٕ مٲلِس ماجہِ واتناوان پیٚنٛڈ پوٗرن کٕنناونس پٮ۪ٹھ پانے، وہ اس کی ایسی لت اس کو پڑ جاتی ہے، پھر وہ باپ کو برباد کر کے ہی چھوڑتا ہے۔ خداے کٔرِن رحم۔ اگر أسۍ تہِ چھِ یی یژھان پننٮ۪ن گرن متعلق، تیٚلہِ ہٮ۪کو أسۍ بے فکر روٗزِتھ، ورنہ کانٛہہ مول ہیٚکہِ نہٕ اولادس متعلق اتھ معاملس منٛز بے فکر روٗزِتھ کینٛہہ۔ بے دھڑک چھِ سانٮ۪ن گامن منٛز صرف ژۄپٲرۍ چھِ یِمے خبرٕ یِوان کہِ نشہٕ منشیات چھِ دۄہ کھۄتہٕ دۄہ عام گژھان۔ أکِس باقٲعدٕ سکیٖم تحت چھِ یِوان، نوجوانن مہٕ ؤنِو کِہیٖنۍ، دِیِو یِمن نشہٕ کرنہٕ، کیازِ امہِ پتہٕ یِم برباد کرنس منٛز چھنہٕ یِمن محنت کرنٕچ ضروٗرت، کانٛہہ محنت چھنہٕ کرٕنۍ تتھ قومس یِم نشس منٛز مبتلا گٔے۔ ٹٲٹھۍ نبی صلی اللہ علیہ وسلم فرمو، "ولا تشربن خمرا"، معاذ، شراب مت پینا۔ ہاں، "فإنه رأس كل فاحشة"، یہ ہر بے حیائی کی جڑ ہے، ہر فحش کامہِ ہُنٛد، بربٲدی ہُنٛد جڑ چھُ شراب۔ یتھ امتس منٛز یہِ جٲری گژھِ، وہ امت یقیناً تباہ ہو جاتی ہے۔ نبی علیہ الصلوۃ والسلام چھِ شب معراجس منٛز زٕ پیالہٕ آے پیش کرنہٕ، اکھ آو دۄدٕ پیالہٕ پیش کرنہٕ، بیٛاکھ آو شراب پیالہٕ پیش کرنہٕ۔ نبی علیہ الصلوۃ والسلامو روٚٹ دۄدٕ پیالہٕ، کوٚرُکھ تناول۔ جبرائیل علیہ السلامو فرمو، یا رسول اللہ، تۄہہِ روٚٹوٕ دیٖنِ فطرت، اگر تۄہہِ شراب چیٚیووٕ، تُہنٛز امت گژھِ ہا گمراہ۔ تُہنٛز امت کیٛاہ گژھِ ہا؟ وٕچھِو، جبرائیل علیہ السلامن ہُنٛد ادب، یہِ ووٚنُکھ نہٕ نعوذ باللہ تُہۍ گٔژھِو، یہِ ووٚنُکھ نہٕ، کیٛازِ نبی علیہ السلام چھُ معصوم، معصوم عن الخطا، تتہِ چھُنہٕ امکانٕے یہِ۔ مگر نبی سٕنٛدِ شراب چنُک اثر پیٚیہِ ہا کتھ پٮ۪ٹھ؟ ساری امت گمراہ ہو جاتی اور غوایت اور ضلالت میں مبتلا ہو جاتی۔ تۄہہِ آز روٚٹوٕ دیٖنِ فطرت، تُہۍ چھِو پانہٕ تہِ دیٖنِ فطرتس پٮ۪ٹھ، تُہنٛز امت، صحیح امت، تِم تہِ روزن دیٖنِ فطرتس پٮ۪ٹھ۔ اس لیے چھُنہٕ تصورٕے ہیٚکہِ نہٕ مسلمان کٔرِتھ یا مسلمان جوان۔ یہِ اوس امتیاز یِوان دُنیاہس منٛز ماننہٕ مسلمانن ہُنٛد۔ مےٚ چھُ گجراتس منٛز پوٚرمُت، بچپنس منٛز اوسُس بہٕ تتہِ، تتہِ ٲسۍ سرکٲری یِمن بسن ہٕنٛدۍ ڈرائیور آسان صرف مسلمانٕے یوت۔ آز تہِ تتہِ بکثرت ڈرائیور صرف مسلمان۔ پتہٕ ووٚن مےٚ اکہِ دۄہ أکِس ڈرائیورس، دوٚپُن، یِم چھِ یہِ نوکری دِوان صرف مسلماننٕے یوت، یِمن چھِ پَے یِم چھِنہٕ شراب چٮ۪وان کینٛہہ، یِمو دِژے ہُمن تہِ، تِم چھِ شراب چٮ۪وان تہٕ پانہٕ تہِ ژھٕنان گاڑِ ڈُلس پنُن پان تہِ اور سوارٮ۪ن تہِ ژھٕنان ہلاک کٔرِتھ۔ ییٚلہِ کیس ییٖتۍ زیادٕ گٔے، یِم چھِ یہِ نوکری دِوان کٕمن؟ یہِ اوس مسلمانن ہُنٛد طرہ امتیاز کہ وہ اس سے بہت دور بھاگ، نفرت کرتے ہیں۔ مسلمانن ہٕنٛدِس رگہِ رگہِ منٛز ٲس نفرت کمِچ؟ منشیاتٕچ، شرابٕچ۔ وہی چیز پیدا کرنے کی ضرورت ہے۔ پننِس علاقس اطرافس اگر نہٕ أسۍ نظر تھاوو، تبٲہی واتہِ سانٮ۪ن گرن تام، اسہِ آسہِ نہٕ پاے تہِ۔ بہرحال فرمووُکھ، ولا تشربن خمرا، شراب مت پینا، فانہ رأس کل فاحشہ۔ وُنہِ ژورے چیٖز، باقین چیٖزن ہٮ۪کہٕ بہٕ ترجمے یوت کٔرِتھ۔ تیزی سان پکو۔ پوٗنٛژِم چیٖز فرمووُکھ، وإیاک والمعصیہ، معاذ، گۄناہو نِش بٔچۍ زِ، فإن بالمعصیة حل سخط اللہ، گۄناہو سۭتۍ چھِ خدایہِ سٕنٛز ناراضگی وسان آسمان پٮ۪ٹھ، سۄ چھِ تباہ نِوان انسانیتس کٔرِتھ۔ گۄناہو نِش تھٲیزِ پنُن پان پاک تہٕ صاف۔ یاد تھٲیِو، نوافل، ذکر و اذکار اگر انسان کمٕے کرِ، پروردگارس چھُنہٕ تمیُک پرواے کینٛہہ، مگر گۄناہو نِش اگر انسان پنُن پان بچایہِ، یہ ہے کمال درجے کا انسان۔ نبی علیہ السلام فرمو، اتق المحارم تکن اعبد الناس، حرام کردہ چیٖزو نِش بٔچِو، ساروی کھۄتہٕ بٔڑ عبادت گزار چھِو تُہۍ۔ مطلوب چھُ دیٖنس منٛز ساروی کھۄتہٕ زیادٕ گۄناہو نِش بچُن۔ گۄناہ چھِ بے شمار، مگر ییٚمۍ گۄناہن أسۍ وٕنکٮ۪ن تباہ ژھٕنۍ کٔرِتھ، وہ ہے موبایل کا گناہ۔ اللہ تعالیٰ کٔرِن رحم۔ سٲنۍ جوان، سٲنۍ نسل چھِ وٕنکٮ۪ن سٲرٕے موبایل کِس لتس منٛز تِتھ کٔنۍ گرفتار، ہر ایک بدکاری کے مناظر دیکھ رہا ہے اور اسی کے متعلق دن کے اوقات گزار رہا ہے، رات کے اوقات گزار رہا ہے۔ یاد تھٲیِو، فإن بالمعصیة حل سخط اللہ، معصیت سۭتۍ، خدایہِ سٕنٛز نافرمٲنی سۭتۍ چھِ اللہ تبارک و تعالیٰ سٕنٛز ناراضگی وسان کائناتس منٛز۔ کائنات کی تباہی کا ذریعہ ہے وہ اللہ کی ناراضگی۔ اس لیے لۄکٹیو گۄناہو نِش تہِ، بڑیو گۄناہو نِش تہِ تھٲیِو پنُن پان پاک، خاص طور سے موبایلُک گۄناہ، ییٚمۍ وٕنکٮ۪ن تبٲہی مچٲو دُنیاہس منٛز۔ اور حقیقت چھِ یہِ، مسلمانن ہٕنٛدِ پستہٕ گژھنُک دۄہ کھۄتہٕ دۄہ تیزی سان بوٚڑ بارٕ اکھ وجہ چھُ بے حیٲیی ہٕنٛدٮ۪ن گۄناہ کرن والٮ۪ن چھُنہٕ خداے ترقی دِوان کینٛہہ۔ معاملہٕ گژھِ زیوٗٹھ، نتہٕ ونہٕ ہا بہٕ تۄہہِ، موسیٰ علیہ السلام نِس پوٗرٕ لشکرس منٛز کوٚر أکۍ نفرن، أکۍ سردارن بے حیٲیی ہٕنٛز کٲم، 40 سال تک فتح رک گئی۔ ییٚمہِ اُمتٕکۍ سٲری جوان آسن بے حیٲیی ہٕنٛدٮ۪ن کامٮ۪ن منٛز مبتلا، وہ امت کامیاب کیسے ہو سکتی ہے؟ اس کے آگے بڑھنے کا تصور کیسے قائم کیا جا سکتا ہے؟ بہرحال، ساروی گۄناہو نِش چھُ پنُن پان بچاوُن، خاص طور سے یِمو بے حیٲیی کیو۔ اور بزرگ تہِ، جوان تہِ، بچہِ تہِ، سب کو لت پڑ گئی۔ ہر أکِس چھُ یہِ، کانٛہہ چھُنہٕ سونٛچان تہِ میں یہ کیا کر رہا ہوں، یہِ کُس زہر چھُ۔ اگر رٮ۪تہٕ وادن محنت کرو، عبادت کرو، اکہِ ویڈیو کلپہٕ سۭتۍ مۄکلہِ رٮ۪تہٕ وادن ہٕنٛز محنت، وہ ساری برباد اور غارت ہو جائے گی۔ سورُے تصورٕے، خاکے چھُ مِٹان ذہنہٕ منٛز۔ ایسی نحوست ہے اس چیز کی کہ اس نے انسانوں کو برباد کر کے رکھ دیا۔ تِم تِم فون چھِ یِوان، اور مےٚ چھُ یَوٕ سۭتی اکھ کران فون، مفتی صٲب، تہجد اوسُس پران، تلاوت اوسُس کران، عجیب حالت گئی، موبایلس کُن گوس، آج میں فرض نماز بھی نہیں پڑھ رہا ہوں۔ یہِ صورت حال چھِ اُمتس منٛز۔ کیٛاہ گوٚو سانہِ حق؟ کیوں ہم جا رہے ہیں اس نیٹ پر بلا وجہ؟ کیٛازِ تھوٚو اَسہِ پنُن گرٕ تبٲہی ہُنٛد یہِ اَڈٕ بنٲیِتھ، ییٚتہِ نحوستٕکۍ سٲری چیٖز اَسہِ پانے تھٲے جمع کٔرِتھ؟ پھر ہمارے گھر کو تباہی سے کون چیز بچا سکتی ہے؟ اللہ تعالیٰ دِیِن اَسہِ سمجھنُک توفیق۔ یِم آیہِ پانٛژھ چیٖز۔ شیٚیِم چیٖز فرمووُکھ، وإياك والمعصية فإن بالمعصية حل سخط الله وإياك والفرار من الزحف۔ معاذ، اگر کُنہِ ساتہٕ مقابل گوٚو دُشمنن سۭتۍ، ژٔلۍ زِ۔ ہاں، وإن هلك الناس، اگرچہِ سٲتھی سٲری شہیٖد تہِ گژھن، ژٔلۍ زِن تتٮ۪ن۔ یہِ چھُ تفصیٖلی، یہِ ہٮ۪کو نہٕ اتھ وضاحت وٕنکٮ۪ن کٔرِتھ کینٛہہ، یہِ چھُ تفصیٖلی موضوع اکھ۔ ہاں، وإذا أصاب الناس موت، سٔتِم چیٖز، معاذ، اگر کُنہِ جایہِ عموٗمی موت گوٚو طٲرق، وبٲیی بٮ۪مار ؤژھ، تبٲہی ؤژھ، انسان چھِ کثرت سان مران۔ وإذا أصاب الناس موت وأنت فيهم، ژٕ تہِ آسکھ تٔتۍ، فاثبت، تتہِ روٗزِ ڈٔٹِتھ ثٲبت قدم، تتہِ نیٖرِ زِ نہٕ۔ ہاں، وبٲیی بٮ۪مارِ ؤژھ کُنہِ علاقس منٛز، امہِ علاقہٕ کٮ۪ن چھُ حُکم اتہِ نیرن نہٕ نٮ۪بر، اور نیٚبرِمٮ۪ن چھُ حُکم اور اژن نہٕ۔ کیازِ؟ یتھ کرونا وائرسس منٛز یہِ ستیاناس کوٚر لُکو، سکالرو، احادیثن کٔرٕکھ منمانی تشریح، تتھ منٛز کوٚرُکھ اتھ حُکمس تہِ زبردست کھلواڑ کوٚرُکھ۔ یہِ چھُ صرف عقیدٕچ حفاظت۔ اسہِ چھُ عقیدٕ موت و حیات کٔمِس اتھِ چھُ؟ اگر اتہِ علاقہٕ منٛز نٮ۪بر نیرو، یہِ نفر بچو، یہِ بچو نیٚبرٕ، یہِ دپہِ بہٕ بچوس کمہِ سۭتۍ؟ نٮ۪بر نیرنہٕ سۭتۍ۔ زندگی کرِ یہِ منسوٗب وباہس کُن، نٮ۪بر نیرنس کُن۔ اگر نیٚبرِم اور ژاو، سُہ اتفاقاً مرِ نہٕ سُہ امہِ سۭتۍ کینٛہہ، اگر سُہ موٗد اتفاقاً، سُہ تہِ ونہِ، لُکھ تہِ ونن یہِ کمہِ سۭتۍ موٗد؟ موت کرن تِم بٮ۪مارِ کُن منسوٗب۔ یہِ چھُ ایٖمانس ختم کرن وول۔ اس لیے نبی علیہ السلامو فرموو امیُک علاج، اتہِ مہٕ نیٖرِو نٮ۪بر۔ سمجھان چھِو حض؟ یہِ چھُنہٕ معنی لاک ڈاوُن کٔرِو امہِ آیہِ کہِ نماز تہِ مہٕ پٔرِو۔ اتھ کرٕ ہا بہٕ تشریح۔ حقیقت چھِ یہِ کہِ اکہِ دۄہ کریو مےٚ اتھ پٮ۪ٹھ ویڈیو، آڈیو کلپا اکھ تیار، سٲتھی ونان ژےٚ نِنَے رٔٹِتھ اگر ژٕ یہِ نٮ۪بر کُن کڑکھ۔ واقعہ چھُ یہِ کہِ وبٲیی بٮ۪مارِ ہٕنٛدۍ یِم احکام چھِ شریعتس منٛز، ساروٕے کیٛاہ زانن والیو کیٛاہ انزانو، یا کوٚرُکھ جان بوٗجھ کر غلط تشریحات، اور یا ووٚنُکھ تِم تشریحات یِم یا تھٲیِکھ پسہِ پُش یِم کٔرِتھ۔ وبٲیی بٮ۪مٲرۍ چھِ سُہ چیٖز یتھ منٛز اسلامٕکۍ احکام بڑٕ سخت چھِ۔ یِمے حضرت معاذ ابن جبل یِم یہِ حدیث پاک نقل کران، شام کِس وبٲیی بٮ۪مارِ منٛز آیہِ پانہٕ لپیٹس منٛز ہٮ۪نہٕ۔ تھوڑا اوسُکھ نٮ۪بر پہن نیرُن، بظٲہِر اسباب گژھِ ہا نہٕ یِمن کِہیٖنۍ، مگر تِمو کٔر زبردست تقریر۔ فرمووُکھ صاحب صٲبن، أسۍ چھِ ییٚتی روزُن، چاہے أسۍ گُزرو تہِ ییٚتی، ہم یہاں سے باہر نہیں نکلیں گے۔ مےٚ چھُ نبی علیہ السلامن نِش پانہٕ بوٗزمُت، یہِ چھِ رحمت، صالحیٖنن ہٕنٛدِ وۄتھنُک وقت، تِہنٛدِ دُنیا منٛز نیرنُک وقت، دُعہٕکہِ قبوٗلیتُک وقت، ہم یہیں رہیں گے۔ تَمہِ پتہٕ تُلُکھ دستِ مُبارک تھوٚد، دَپان چھِ، پروردگارا، اگر مےٚ یہِ نبیَن نِش چھُ یہِ فرمان بوٗزمُت، یہِ رحمت سوز تہٕ میٲنِس گرس منٛز تہِ۔ گھر پہنچے، منبر سے نیچے اترے، گھر پہنچے تو دو بیٹے ان کے اسی میں شہید ہو چکے تھے۔ سمجھان چھِو حض؟ پانہٕ تہِ گٔے پتہٕ سۭتی حضرت معاذ تہِ، ابو عبیدہ ابن الجراح تہِ۔ اَسہِ کٔرٕکھ تشریحات غلط، أسۍ تھٲیِکھ بنٛد کٔرِتھ، دیٖن کیو فرائضو نِش کٔرِکھ أسۍ محروم۔ بہرحال، یہِ روزِ اَڑٕ لیوٚکُے، اَمہِ سۭتۍ ہیٚکن اَڑٕ لیٚکہِ سۭتۍ چھِ غلط فہمی ہیٚکن پٲدٕ گٔژھِتھ۔ وقت گوٚو، یہِ تھاوٕ بہٕ ٹاپِک ییٚتھی، اگر کُنہِ ساتہٕ آسہِ موقعہٕ انشاءاللہ۔ بہرحال، فرمووُکھ، اتٮ۪ن روٗزِ ثابت قدم۔ وَإِذَا أَصَابَ النَّاسَ مَوْتٌ وَأَنْتَ فِيهِمْ فَاثْبُتْ۔ امہِ پتہٕ فرمووُکھ ٲٹھِم نصیحت، وَأَنْفِقْ عَلَىٰ عِيَالِكَ مِنْ طَوْلِكَ۔ معاذ، پننہِ وُسعت مُطٲبِق ٲسۍ زِ عیالس پٮ۪ٹھ خرچاوان، یوٗتاہ رۄبن آسی وُسعت دِژمٕژ، تِم ٲسۍ زِ کھیاوان چاوان۔ اتھ پٮ۪ٹھ چھِ أسۍ عمل کران، سٲری کوٗشِش کران، مگر سۭتی فرمووُکھ، وَلَا تَرْفَعْ عَنْهُمْ عَصَاكَ أَدَبًا۔ معاذ، ادب ہیٚچھناونہٕ خٲطرٕ تھٲیزِ نہٕ عصا تُلِتھ کینٛہہ، سُہ تھٲیزِ آویزانٕے۔ اولادن پٮ۪ٹھ کمیُک؟ ادب ہیٚچھناونُک عصا، یعنی ہُہ چھانٹہٕ، لورِ ٹُکرٕ تھٲیزِ مسلطٕے پٮ۪ٹھ کنۍ۔ اگر گڑبڑ کٔرِو، شریعتس خلاف گٔژھِو، یہِ ہیٚکوٕ تۄہہِ لوٗر تہِ۔ لایُن چھُ کمٕے، مگر دباو چھُ لٲزمن۔ أمۍ چیٖزن نِش کٔر اَسہِ غفلت، سانٮ۪ن اولادن ہُنٛد نتیٖجہٕ چھُ وٕنکٮ۪ن اَسہِ برونٛہہ کنہِ۔ کھیٲیُکھ چٲیُکھ تہِ، مگر ادبُک تھٲیِو ہمیشہِ خیال۔ یِمن ہُنٛد تھٲیِو خیال۔ یِہُنٛد چھُ مسلہٕ یِہنٛدِ ٲخرتُک۔ ہر اکھ چھُ سونٛچان، میانہِ مرنہٕ پتہٕ کیٛاہ بنہِ میانٮ۪ن شُرٮ۪ن؟ سونٛچنس لایق چھُ یہِ کہِ شُرۍ ییٚلہِ مرن، بنہِ کیٛاہ یِمن؟ یہ کیسے جہنم کی آگ برداشت کر سکتے ہیں؟ ییٚمِس نیٚچوِس متعلق نہٕ بہٕ سوٗنٛچِتھ چھُس ہٮ۪کان، أمِس لگہِ کھوٚنٛد، أمِس لگہِ دب۔ اس بیٹے کے متعلق میں نے کیسے سوچ رکھا ہے کہ یہ کل جہنم کی آگ میں جلے اور مجھے کوئی پرواہ نہیں۔ اگر یہِ انسانس ذہنس منٛز روزِ، پننٮ۪ن اولادن ہٕنٛز کرو فکر، تِہنٛدِ دینی تربیتٕچ، تِہنٛدِ قرآن پاکٕچ، تِہنٛدِ بنیٲدی تعلیٖماتن ہٕنٛز۔ بہرحال، ولا ترفع عنهم عصاك أدبا۔ ٲخری نصیحت کٔرٕکھ، وأخفهم في الله۔ معاذ، اللہ کے معاملے میں ان کو ڈراتے رہنا۔ معاذ، عیالس ٲسۍ زِ باخبر کران بار بار، کھوژناوان ٲسۍزٮ۪کھ، ہو، یتھ گۄناہس چھو یِتھ کٔنۍ سزا، یہِ تبٲہی چھو یِنہٕ واجٮ۪نۍ۔ اصل چھُ ٲخرتُک تصور ییٚلہِ ذہنن منٛز مِٹیو، جب والدین کے ذہن میں نہیں، تِم کیٛاہ کرن منتقل پننٮ۪ن اولادن کُن؟ وأخفهم في الله، اللہ کے معاملے میں اولاد کو ڈراتے رہنا، بار بار خبردار کرتے رہنا۔ یِم 10 نصیحت فرمایہِ امہِ ساتہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم۔ حقیقت چھِ، حق گوٚو نہٕ کُنہِ کُے ادا، ترجم گوٚو، 10 کتھٕ آیہِ برونٛہہ کُن۔ حقیقت چھِ، یِم چھِ ہمیشہِ سانہِ زندگی منٛز ضروٗرت۔ دُنیا زندگی خبر کوٚت تہِ واتن، یِمو کتھو ورٲے أسۍ ہٮ۪کو نہٕ پٔکِتھ۔ مختصراً دۄہراو بہٕ بیٚیہِ اکہِ لٹہِ، خدایس سۭتۍ ٹھہرٲوزِ نہٕ شریٖک کینٛہہ، اگرچہِ قتل یِکھ کرنہٕ یا زالنہٕ یِکھ۔ اور والدینن ہٕنٛز نافرمٲنی کٔرزِ نہٕ، اگرچہِ وننے تِم، ہاں، ژٕ دِ خاندارنہِ طلاق اور مالہٕ نِش گژھ دستبردار۔ فرض نماز ترٲوزِن۔ یُس فرض نماز جان بوٗجھ کر ترٛاوان، خۄداے سُنٛد ذِمہٕ چھُ تٔمِس نِش بری گژھان۔ اور شراب چیٚزِن، یہِ چھُ ہر بے حیٲیی ہُنٛد جڑ۔ گۄناہو نِش بچٲوزِ پان، گۄناہو نِش چھِ اللہ تعالیٰ سٕنٛز ناراضگی دُنیاہَس منٛز وسان۔ اگر کُنہِ جایہِ میدانِ جنگس منٛز مقابلن وِزِ ژٔلۍ زِ نہٕ کینٛہہ، چاہے سٲری چٲنۍ ساتھی خۄداے سٕنٛدِ وتہِ منٛز قۄربان گژھن۔ اور اگر کُنہِ جایہِ وبٲیی بٮ۪مٲرۍ وۄتھِ، تتٮ۪ن روٗزِ ثٲبت قدم، ژٔلۍ زِ نہٕ کینٛہہ۔ عیالس کھیٚیزِ پننہِ وُسعت مُطٲبق یوٗتاہ گُنجٲیش چھے۔ البتہ ادبٕچ لوٗر تھٲیزٮ۪کھ پرٛٮ۪تھ ساتہٕ پٮ۪ٹھ، ادب ٲسۍزٮ۪کھ ہیٚچھناوان۔ وَقِفْهُمْ فِي اللَّهِ، خۄداے سٕنٛدِس معاملس منٛز ٲسۍزٮ۪کھ تِم باخبر کران، کھوژناوان۔ اللہ تعالیٰ دِیِن یِمن نصیحتن پٮ۪ٹھ اَسہِ عمل کرنُک توفیق۔ یِم چھِ سانہِ دُنیا خٲطرٕ تہِ، آخرت خٲطرٕ تہِ۔ پروردگار دِیِن یِمن پٮ۪ٹھ کاربند روزنُک توفیق۔ اللہ تبارک و تعالیٰ بدلٲیِن سون ماحول، یُس یہِ بے حیٲیی، بے شرمی ہُنٛد ماحول عام گوٚو۔ پروردگار کٔرِن یہِ تبدیٖل۔ اَسہِ دِیِن اللہ تبارک و